الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله۔ صلوا على الحبيب صلى الله تعالى على محمد صلى الله عليه وسلم۔ السلام علیکم ورحمۃ اللہ۔ دوستو، وۄمید چھِ تُہۍ سٲری ٲسِو بخیر و عافیت سان۔ اللہ تعالیٰ تھٲینو سلامت، بیٚیہِ تھٲیِن میانہِ ناچیزس تہِ سلامت۔ چونکہ تۄہہِ چھُ بخوبی معلوم کہِ آز چھُ رمضان المبارک، آز چھِ آسان سانٮ۪ن مسجدن منٛز آبٲدی سٮ۪ٹھاہ زیادٕ۔ مطلب، آز چھِ آسان واریاہ نٮ۪مٲزۍ، یِمو نہٕ بِچاریو زٕہٕے تہِ چھُ آسان مسجد ہُنٛد دروازَے وٕچھمُت، تِم تہِ چھِ آز یِوان مسجد شریٖفَس منٛز نٮ۪ماز ادا کرنہِ۔ لیکن ییٚلہِ یِم نٮ۪ماز چھِ پران، أسۍ وَنو نہٕ سٲری، کانٛہہ نفر تہِ چھُ تیُتھ آسان، یہِ چھُ آسان اَتھ، ییٚلہِ نٮ۪ماز چھِ لاگان، یہِ چھُ آسان پٔتۍ کِنۍ صفس منٛز کھڑا، پٔتۍ کِنۍ۔ یہِ چھُ اَمی موٗجوٗب روزان لاسٹَس، کیٛازِ کہِ یہِ چھُ بیٚیِس نفرس پتہٕ زیٖرٕ دِوان۔ تُہۍ ؤنِو ہے، یہِ کِتھ پٲٹھۍ چھُ یہِ وَنان؟ مےٚ وُچھ اکھ ویٖڈیو اکھ، سُہ ویٖڈیو ہاوٕ بہٕ تۄہہِ سارنٕے دوستن۔ اَمی موٗجوٗب آوُس بہٕ یہِ ویٖڈیو بناونہِ۔ ویٖڈیوُک مقصد چھُ یُتُے کہِ اگر تُہۍ یِوان چھِو نٮ۪مازِ میانیو دوستو، کیٛازِ رمضانس منٛز چھِ یِوان سٲری ماشاء اللہ نٮ۪ماز پرنہِ، لیکن تیٚلہِ پٔرِو تَمی آیہِ تہِ نٮ۪ماز، بیٚیِس مہ کٔرِو بِچٲرِس حرجہِ کینٛہہ، بیٚیِس مہ دِیِو بِچٲرِس زیٖرٕ کینٛہہ، کیٛازِ سُہ تہِ چھُ پروردگارِ عالمیٖن سٕنٛز عبادت کران۔ میانیو عزیٖزو، أسۍ وٕچھو سٲری یہِ ویٖڈیو، اَتھ ویٖڈیوَس منٛز کیٛاہ چھُ گژھان۔ تہٕ دوستو، وٕچھِو تۄہہِ ساروٕے ویٖڈیو کہِ اَتھ ویٖڈیوَس منٛز کیٛاہ چھُ گژھان۔ اکھ سونُے جوان، سونُے بوے چھُ آسان صفس منٛز منٛزس۔ ییٚمہِ اَندُک بوے چھُ وۄتھان، یہِ چھُ أمِس زیٖرٕ دِوان، یا کھوورِ طرفُک بوے چھُ وۄتھان، یہِ چھُ أمِس زیٖرٕ دِوان۔ میانیو عزیٖزو، یہِ تہِ اوس آمُت مسجد منٛز نٮ۪ماز پرنہٕ خٲطرٕ، اللہ تعالیٰ سٕنٛز عبادت کرنہٕ خٲطرٕ، لیکن یِم چھِ أمِس پتہٕ زیٖرٕ دِوان۔ میانیو عزیٖزو، یہِ گوٚو اَسہِ مُسلمانن ہُنٛد حال۔ خۄداے سٕنٛز عبادت چھِنہٕ أسۍ سیوٚد کران، اللہ تعالیٰ سٕنٛز عبادت چھِنہٕ أسۍ سیوٚد کران، تہٕ بیٚیِس کیٛاہ وٕچھو أسۍ؟ بیٚیہِ سُنٛد حق کھیوٚن، سُہ چھُ تیٚلہِ پتہٕ أسۍ کھٮ۪تھٕے۔ گوٚو اللہ تعالیٰ ہن یۄس اَسہِ عبادت دِژ، یُس بوٚڑ بارٕ فرض اَسہِ پٮ۪ٹھ چھُ، سُہ گوٚو نٮ۪ماز۔ یہِ نٮ۪ماز چھِنہٕ أسۍ سیوٚد پران، تہٕ باقٕے کیٛاہ کرو أسۍ؟ باقین چیٖزن کُس فان کرو أسۍ، میانیو عزیٖزو؟ یہِ چھُ اکھ مسیج اکھ اُمتِ مسلمہ خٲطرٕ۔ اگر مسجدن منٛز یِیِو، میانیو عزیٖزو، اصل پٲٹھۍ گژھِ نٮ۪ماز پرٕنۍ، یہِ کٲم گژھِ نہٕ کرٕنۍ بالکل کِہیٖنۍ۔